تجویٖدس منٛز چھِ اتھ ونان اخفا۔ کیٛاہ چھِ ونان؟ اخفا۔ اکھ چھُ اخفا۔ کیٛاہ چھِ؟ اخفا۔ یاد تھٲیزیو، وۄنۍ چھِنہٕ پرو بوٗزِو۔ یُس زن یہِ قٲیدٕ چھُ اخفا، امیُک مطلب گوٚو چھُپانا۔ کیٛاہ گوٚو مطلب امیُک؟ چھُپانا۔ اخفا کے لغوی معنی ہیں چھُپانا۔ کانٛہہ چیٖز ژوٗرِ تھاوُن۔ اخفا۔ أتھۍ سۭتی چھُ مےٚ آز دوٚیِم ٹٔرم یُس تۄہہِ پَرٕنۍ چھو، سُہ چھُ اظہار۔ کیٛاہ چھُ؟ اظہار۔ اظہار کے معنی ہیں ظٲہِر کرُن، ظاہر کرنا۔ کیٛاہ؟ ظاہر کرنا۔ اکھ گوٚو اخفا، بیٛاکھ گوٚو اظہار۔ اخفا مطلب گوٚو کانٛہہ چیٖز چھُپاوُن، تہٕ اظہار مطلب گوٚو ظٲہِر کرُن۔ بیٛاکھ اکھ ٹٔرم چھِ اَمہِ پتہٕ، یُس تۄہہِ آز پَرٕنۍ چھِ، مےٚ ترٛےٚ وَنٕنۍ چھِ، پَتہٕ وٕچھو أسۍ کوٚت واتو۔ اَتھ چھِ وَنان اقلاب۔ کیٛاہ چھِ وَنان؟ اقلاب۔ اقلاب۔ کیٛاہ کیٛاہ ووٚن مےٚ؟ اکھ گوٚو اخفا۔ اظہار، اقلاب۔ اخفا۔ اظہار۔ اظہار۔ اقلاب۔ اقلاب۔ تو یُس زن یہِ پرناوان چھِ أسۍ آز تام، یُس اَسہِ مۄکلو پٔتِم سورُے، یَتھ مےٚ تۄہہِ رِوِجن ووٚنمو، قلقلہ کَتھ چھِ وَنان، لہاتیہ کَتھ چھِ وَنان، حلقی کَتھ چھِ وَنان، حروف ہجا کَتھ چھِ وَنان، مفردات کَتھ چھِ وَنان، حروف استعلا کٕم گٔے، تہٕ بیٚیہِ حروف قلقلہ کٕم گٔے۔ یُس زن یہِ چھُ اخفا، اخفا گوٚو چھُپاوُن، اظہار گوٚو ظٲہِر کرُن، اقلاب کے لغوی معنی ہیں پھیرنا، بدلنا۔ کیٛاہ؟ یُس قٲیدٕ اَسہِ پَرُن چھُ، تَمہِ خٲطرٕ چھُ تۄہہِ سَمجھُن گۄڈٕنٮ۪تھ، تَمہِ خٲطرٕ چھُ تۄہہِ گۄڈٕنٮ۪تھ سَمجھُن یُس یَتھ قٲیدَس چھُ اَسہِ پَرُن۔ نوٗن ساکِن کَتھ چھِ وَنان تہٕ تنویٖن کَتھ چھِ وَنان؟ نوٗن ساکِن کَتھ چھِ وَنان؟ تنویٖن کَتھ چھِ وَنان؟ گۄڈٕ چھِ تھاوُن یاد سکوٗن۔ سکوٗن۔ سکوٗن چھِ وَنان أکیٛاہ۔ ساکِنُک مطلب گوٚو، اَمیُک لغوی معنی چھُ حرکت کا نہ ہونا۔ حرکت کا نہ ہونا۔ حرکت کا نہ ہونا۔ تٔتھۍ چھِ وَنان سکوٗن۔ کیٛاہ چھِ وَنان؟ یُتھُے أسۍ کُنہِ لفظس چھِ لیکھان یِتھ پٲٹھۍ، الف با زبر، الف با زبر۔ یَتھ چھِ، یُس زَن یہِ الف چھُ، حرکت وول الف، یَتھ ہٮ۪کو ہمزہ تہِ ؤنِتھ، متحرک الف، ہمزہ۔ یُس با چھُ، باہَس پٮ۪ٹھ کَنہِ جزم۔ کیٛاہ چھَس؟ جزم۔ اَتھ باہَس چھِ أسۍ وَنان ساکِن با۔ کیٛاہ چھِ وَنان؟ ساکِن با۔ بائے ساکِن۔ کیٛاہ چھِ وَنان؟ بائے ساکِن۔ ییٚمیُک مطلب گوٚو، یَتھ حرفَس چھَنہٕ کٕہٕنۍ حرکت۔ یَتھ حرفَس چھَنہٕ کٕہٕنۍ حرکت۔ حرکت کا نہ ہونا۔ جزم مطلب گوٚو حرکت کا نہ ہونا۔ اور تۄہہِ آوا سورُے سمجھ؟ یِتھَے پٲٹھۍ چھُ مثلاً، یہِ چھُ جیٖم، اَتھ چھِ جزم، یہِ گوٚو جیٖم ساکِن۔ کیٛاہ گوٚو؟ جیٖم ساکِن۔ یہِ گوٚو ثا۔ یہِ کیٛاہ گوٚو تیٚلہِ؟ شاباش، کیٛاہ گوٚو تیٚلہِ؟ ثا ساکِن۔ اَمہِ پتہٕ ووٚن مےٚ، یہِ گوٚو طا۔ کیٛاہ گوٚو؟ طا۔ یَتھ کیٛاہ وَنو تیٚلہِ؟ طا ساکِن۔ کیٛاہ وَنوس؟ طا ساکِن۔ اَمہِ پتہٕ لیکھٕ بہٕ دال۔ یَتھ تھاوو پٮ۪ٹھ کَنۍ جزم۔ اَتھ کیٛاہ وَنو؟ دال ساکِن۔ تیٚلہِ کِتھ پٲٹھۍ گوٚو نوٗن سا؟ یہِ کیٛاہ گوٚو تیٚلہِ؟ نوٗن ساکِن۔ یِہوٚے گوٚو نوٗن ساکِن۔ نوٗن ساکِن۔ یہِ گوٚو نوٗنہِ ساکِن۔ یاد رکھنا۔ یَتھ چھِ وَنان نوٗنہِ ساکِن۔ کیٛاہ چھِ وَنان؟ نوٗنہِ ساکِن۔ شاباش۔ نوٗنہِ ساکِن۔ نوٗن ساکِن۔ وۄنۍ یُس قٲیدٕ پَرناوُن چھُ، قٲیدٕ، سُہ چھُ تۄہہِ تھاوُن یاد، مےٚ کیٛاہ چھُ وَنُن۔ اَمہِ پَتہٕ چھُ بیٛاکھ چیٖز تۄہہِ ہیٚچھُن ضروٗری۔ تنویٖن کَتھ چھِ وَنان؟ تنویٖن۔ تنوین کسے کہتے ہیں؟ تنوین۔ دو زبر۔ دو زیر۔ دو زبر، دو زیر اور دو پیش کو تنوین کہتے ہیں۔ اتھ چھِ ونان تنوین۔ دو زبر، دو زیر اور دو پیش کو تنوین کہتے ہیں۔ تنوین کہتے ہیں۔ دو زبر، دو زیر، دو پیش کو تنوین کہتے ہیں۔ آو تۄہہِ نوٗن ساکِن تہٕ تنوین سمجھ؟ تو قاعدہ کیا ہے؟ قاعدہ یہِ چھُ تھاوُن یاد۔ قاعدہ چھُ نون ساکن اور تنوین کے بعد، نون ساکن اور تنوین کے بعد اگر حروف اخفاء آئے، اگر حروف اخفاء آئے، تِم کٕم حرف چھِ تِم وَنہٕ بہٕ وۄنۍ۔ تَمہِ وِزِ چھِ أسۍ کران نَستہِ مٔنٛزۍ کڑان تھوڑا آواز۔ تَتھ چھِ أسۍ وَنان غنہ خفیف۔ کیٛاہ چھِ وَنان؟ غنہ خفیف۔ اور غنہ خفیف کی مقدار دو حرکت کے برابر ہوتی ہے۔ غنہ خفیف کی مقدار دو حرکت کے برابر ہوتی ہے۔ سُہ گوٚو 2 ٹُو 3 سیکنڈ۔ کیٛاہ گوٚو؟ أسۍ تھاوو لیکھِتھ۔ ہُہ چھا رننگ مارکر؟ نون ساکن۔ پٔکِو، پٔکِو۔ نون ساکن۔ نون ساکن چھُو پَے کَتھ چھِ وَنان؟ نون ساکن چھُو پَے کَتھ چھِ وَنان؟ نون ساکن اور تنوین کے بعد، تنوین کے بعد اگر حروف اخفاء آ جائے تو غنہ خفیف ہوتا ہے۔ غنہ خفیف گوٚو، أسۍ چھِ نَستہِ منٛز یہِ آواز نِوان۔ کیٛاہ چھِ نِوان؟ نَستہِ منٛز چھِ نِوان آواز۔ اَمِچ مقدار چھِ آسان، مقدار چھِ آسان دو حرکت کے برابر۔ دو حرکت کے، سُہ گوٚو 2 ٹُو 3 سیکنڈ۔ نون ساکن اور تنوین کے بعد اگر حروف اخفاء آئے۔ وۄنۍ چھِ اَسہِ وَنٕنۍ حروف اخفاء کٕم چھِ۔ اکھ فارمولا اکھ وَنو تۄہہِ بہٕ۔ اکھ فارمولا اکھ چھِ، اگر بہٕ کڑٕ نا حروف حلقی نٮ۪بر، ییٚمہِ منٛز اظہار کہِ وجہ سۭتۍ کڑٕ بہٕ حروف حلقی نٮ۪بر، تِم چھِ حروف حلقی شےٚ، تِم شےٚ کڑو الگ۔ یرٕ نوٗنٕکۍ شےٚ کڑو الگ، کٔژ گٔے؟ 12۔ اقلابُک اکھ کڑو الگ، 12۔ تِم گٔے 13۔ یِم باقٕے چھِ، یِم باقٕے چھِ، تِمنٕے چھِ وَنان حروف اخفاء۔ حروف اخفاء۔ تِم کٕم کٕم چھِ؟ اکھ چھُ با۔ کیٛاہ چھُ؟ با۔ بیٛاکھ چھُ، نہ، بیٛاکھ گوٚو ثا۔ کیٛاہ چھُ؟ با چھُ، با چھُ۔ اکھ چھُ تا، بیٛاکھ چھُ ثا، اور ثا کے بعد جیم، کٔژ گٔے؟ ترٛےٚ۔ تَمہِ پَتہٕ چھُ دال، تَمہِ پَتہٕ چھُ ذال، تَمہِ پَتہٕ چھُ زے، تَمہِ پَتہٕ سیٖن، اور سیٖن کے بعد شیٖن، شیٖن کے بعد صاد، ضاد، ضاد کے بعد طا، ظا، اور ظا کے بعد فا، اور فا کے بعد قاف، فا، کاف اور قاف۔ یِمے 15 چھِ۔ اور یہ جو حروف ہے، ایک ہے تا، کیا چھُ؟ تا۔ کون سا حرف ہے پہلے؟ تا۔ دوسرا ہے ثا۔ ثا۔ اس کے بعد جیم، جیم۔ دال، ذال، ذا، سین، شین، صاد، ساکنہٕ تہٕ تنویٖن پتہٕ یِم حرف یِن، تھوٚو یاد۔ ییٚلہِ نوٗنہِ ساکنہٕ تہٕ تنویٖن پتہٕ یِم حرف یِن، تَمہِ وِزِ چھِ أسۍ کران غنہ۔ کیٛاہ چھِ کران؟ غنہ خفیف۔ کیٛاہ چھِ کران؟ یعنی نستہِ منٛز چھِ نِوان آواز۔ یُس تۄہہِ تیسر قرآنس منٛز چھُو قاعدٕ پران، پیج نمبر چھُ کما انزلنا۔ کیٛاہ چھُ پوٚرمُت تۄہہِ تَتہِ؟ یُتھُے أسۍ نستہِ منٛز یہِ آواز چھِ نِوان، أسۍ چھِ وَنان، کما انزلنا۔ قاعدہ چھا سارنٕے سۭتۍ؟ اتھ منٛز چھُ اَسہِ تھاوُن یاد، اخفاءُک قاعدٕ چھُ، نون ساکن اور تنوین کے بعد، نون ساکن اور تنوین کے بعد اگر حروف اخفاء آ جائے، نون ساکن اور تنوین کے بعد اگر حروف، ہاں، شاباش، سٲری ؤنِو۔ نون ساکن، شاباش، نون ساکن اور تنوین کے بعد اگر حروف اخفاء آئے، تَتھ صورتس منٛز چھِ أسۍ کران غنہ خفیف۔ کیٛاہ چھِ کران؟ اور غنہ خفیف کی مقدار دو حرکت کے برابر ہوتی ہے، دو حرکت کے برابر ہوتی ہے۔ دۄن حرکتن برابر چھِ اَمِچ مقدار آسان، سُہ گوٚو 2 ٹُو 3 سیکنڈ۔ مثلاً، بہٕ لیکھٕ تۄہہِ یہِ مثال اکھ، ان تغفر لهم۔ ان تغفر لهم۔ وٕچھِو، یہِ چھا نوٗنہِ ساکِن؟ چھا نوٗنہِ ساکِن؟ چھا نوٗنہِ ساکِن؟ نوٗنہِ ساکِنہِ پتہٕ کُس لفظ آو اَسہِ؟ حرف تا۔ تا چھُنہ اَسہِ ہورٕ حروفِ اخفاء منٛز۔ أسۍ چھِنہٕ اَتھ کینٛہہ ظٲہِر کران۔ یہِ نوٗن چھِ أسۍ ظٲہِر کران۔ یہِ چھِ أسۍ چھُپاوان۔ کیٛاہ چھِ؟ چھُپاوان۔ أسۍ چھِ وَنان، ان تغفر لهم۔ لیکھِتھ کیٛاہ چھُ اَتھ؟ الف نوٗن زیٖر یا ہمزہ نوٗن زیٖر اِن۔ کیٛاہ چھُ لیکھِتھ؟ اِن۔ مگر أسۍ کیٛاہ چھِ پَران؟ نستہِ منٛز آواز نِنَس چھِ أسۍ وَنان غنہ خفیف۔ کیٛاہ چھِ وَنان اَتھ؟ اَمِچ مقدار چھِ آسان دۄن حرکتن برابر، یعنی 2 ٹُو 3 سیکنڈ۔ أسۍ کَرو، ان تغفر لهم۔ بیٛاکھ چھُ، بیٛاکھ وَنو أسۍ۔ تحمل كل أنثى۔ اصل گژھِ آسُن تحمل كل أنثى، چھُنہ کہِ أنثى؟ مگر ییٚتہِ کیٛازِ کوٚر اَسہِ یَتھ غنہ یہِ خفیف؟ کیٛازِ یہِ ثا چھُ، یہِ ثا۔ یہِ کیٛاہ چھُ؟ یہِ چھُ نوٗنہِ ساکنہِ پتہٕ ثا۔ اَمیُک مطلب گوٚو، یُس یہِ ثا چھُ، یہِ چھُ بیٚیہِ حروفِ اخفاء۔ کیٛاہ چھِ؟ اَدٕ یہِ پَرو أسۍ تحمل۔ تحمل۔ شاباش، کیٛاہ پَرو؟ تحمل۔ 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 كل۔ كل۔ أنثى۔ أنثى۔ لیکھِتھ کیٛاہ اوس؟ اُن اوس نہ لیکھُن، اُن۔ أنثى۔ مگر اَسہِ کیٛاہ ووٚن؟ أنثى۔ کیٛاہ ووٚن؟ یادٕے ووٚن اَسہِ نوٗن ساکنہِ پتہٕ آو تا، یہِ چھُ حروفِ اخفاء۔ نوٗن ساکنہِ پتہٕ آو حروفِ ثا، یہِ چھُ حروفِ اخفاء۔ اَمہِ وِزِ چھِ أسۍ کران اخفاء، چھُپاوان، ظٲہِر چھِنہٕ کران نوٗن ساکن کِہیٖنۍ۔ اور اس کی مقدار دو حرکت کے برابر ہوتی ہے۔ زٕ حرکت مطلب گٔے 2 سے 3 سیکنڈ۔ اے جمعیت تیرے گل رنگ، نو بہاروں کو سلام۔